ژےٚ تہٕ مےٚ دِوان پروردگار وارن۔ ہے باز یہِ سا ہے، ہے واپس یہِ سا ہے، ہے مسا کر سود خوری، ہے مسا کر رشوت خوری، ہے مسا کر بدکاری، ہے مسا کر معصیت، ہے مسا کر نافرمانی، ہے مسا کر مالِس ماجہِ ہٕنٛز نافرمانی، ہے مسا بن رب العالمین سُنٛد باغی تہٕ سرکش، ہے مسا بن زار گِنٛدن وول، ہے مسا بن شراب چٮ۪نہٕ وول، ہے مسا بن انسانیتس نقصان واتناون وول، مسا بن سحر کرن وول، مسا بن فسق و فجورُک کردار ہاون وول، مسا بن لۄکٕٹۍ تہٕ بٔڑۍ گۄناہ انجام۔ کیازِ؟ ظہر الفساد فی البر والبحر۔ اکھ اکھ لفظ چھُ تشریح طلب۔ خشکی ٲسۍتن، خشکی علاقہٕ یا تری ہُنٛد علاقہٕ، مٲدٲنی علاقہٕ یا سمندری علاقہٕ، یُس اتہِ یہِ سہلاب چھُ یِوان، یۄس نہٕ بٲرِش رُکنٕے، یُس یہِ زلزل چھُ گژھان، یُس یہِ طوفان چھُ یِوان، یُس یہِ آب چھُ سانٮ۪ن مکانن تہٕ دُکانن تباہ تہٕ برباد کران، یُس یہِ آسمٲنی طوفان چھُ یِوان، یُس یہِ فصل چھُ گژھان تباہ تہٕ برباد، یہِ کٔمِس خٲطرٕ؟ بما کسبت ایدی الناس۔ لوٗکو، یہِ چھو پننٮ۪ن اتھن ہٕنٛز کمٲے۔ لوٗکو، یہِ چھُ نافرمٲنی ہُنٛد ہلکہٕ نموٗنہٕ۔ یہِ چھُ معصیتُک ہلکہٕ نموٗنہٕ تہٕ عذاب ژُہناوان ذاتِ پاکہِ حضرت اللہ۔ گۄناہ چھِو کران، نافرمٲنی چھِو کران، فسق و فجور چھِو کران، بد اخلٲقی چھِو کران، بے حیٲیی چھِو کران، سود خوری چھِو کران، رشوت خوری چھِو کران، شرک چھِو کران، بدعت چھِو کران۔ رب فرماوان، یہِ چھُسو بہٕ منٛزٕ منٛزٕ امہِ موٗجوٗب یِم طوفان انان، سہلاب انان، موسمی حالات خراب کران، لیذیقہم بعض الذی عملوا۔ یہِ چھُ کینٛژن لۄکٹٮ۪ن تہٕ عملن، کینٛژن لۄکٹٮ۪ن گۄناہن، کینٛژن لۄکٹٮ۪ن بدکٲرین ہُنٛد سزا۔ یہِ چھُ کینٛژن بد اعمالین ہُنٛد سزا۔ ییٚلہِ بہٕ سٲرسٕے پٮ۪ٹھ رٹہٕ ہو، قرآن کٮ۪ن الفاظن سٔنزِو، لیذیقہم بعض الذی عملوا۔ یہِ چھُسو بہٕ کینٛژن بد عملین ہُنٛد یہِ مزٕ ژٕہناوان۔ غرض کیٛاہ چھُم؟ لعلہم یرجعون، تاکہ تُہۍ ؤدِو تہٕ رِیِو، تاکہ تُہۍ کٔرِو رجوع الی اللہ۔ مگر دل چھِ سخت، أسۍ چھِ گژھان فوٹوگرافی کرنہِ، أسۍ چھِ گژھان لایو کرنہِ۔ أکِس وسان کمپلیکس، بیٛاکھ کران، أکِس وسان مکان، بیٛاکھ کران۔ اسہِ کیٛاہ اوس کرُن؟ لعلہم، اسہِ اوس توبہٕ کرُن، اسہِ اوس ودُن، اسہِ اوس آدم صٲبُن دعا تھاوُن جٲری، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ اسہِ اوس یونس علیہ السلام سُنٛد دعا تھاوُن جٲری، لا الہ الا انت سبحانک انی کنت من الظالمین۔ اسہِ اوس توبہٕ استغفارٕکۍ الفاظ تھاوٕنۍ جٲری، رب اغفر لی وتب علی انک انت التواب الرحیم۔ اسہِ اوس بار بار پرُن، استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ بوٚڑ سزا چھُ شرک ترٲیِو۔ از چھُ مولوی شرک کرناوان، عٲلم شرک کرناوان، پتہٕ چھِس جواز دِوان، یہِ چھُ دیٖن، امہِ نِش روٗزِو باز۔ پنٕنۍ عیال بچٲیہُکھ، پننہِ بستی بچٲیہُکھ، توحیدس سۭتۍ جُڑِو، سنتس سۭتۍ جُڑِو، حیاہس سۭتۍ جُڑِو اور حلالس سۭتۍ جُڑِو۔ بدکٲری ترٲیِو، بد اخلٲقی ترٲیِو، بے حیٲیی ترٲیِو، بے شرمی ترٲیِو۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم: ظهر الفساد في البر والبحر بما كسبت أيدي الناس، بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. قل سيروا في الأرض فانظروا كيف كان عاقبة الذين من قبل، كان أكثرهم مشركين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم هو علينا ولا علينا. اللهم حوالينا ولا علينا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا فإنك خير الراحمين. اللهم اغفر لنا فإنك خير الغافرين. اللهم اشفنا فإنك خير الشافين. اللهم تب علينا فإنك تواب رحيم. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دین دنیا کر مےٚ آباد، یا الہ العالمین۔ شاد کرتم دل ناشاد، یا الہ العالمین۔ شاد کرتم دل ناشاد، یا الہ العالمین۔ حال پننُے کس بہٕ باوے، کُس مےٚ بوزِم ژےٚ سوا۔ رۄبا حال پننُے کس بہٕ باوے، کُس مےٚ بوزِم ژےٚ سوا۔ از مےٚ بوزُم داد و بیداد، یا الہ العالمین۔ از مےٚ بوزُم داد و بیداد، یا الہ العالمین۔ شاد کرتم دل ناشاد، یا الہ العالمین۔ تھر تُلان چھِم ناوجوٗدس، دارِ اوٚش چھُم نہ لگان۔ رۄبا تھر تُلان چھِم ناوجوٗدس، دارِ اوٚش چھُم نہ لگان۔ گۄناہ پننی یوٚد پٮ۪وان یاد، یا الہ العالمین۔ گۄناہ پننی یوٚد پٮ۪وان یاد، یا الہ العالمین۔ دین دنیا کر مےٚ آباد، یا الہ العالمین۔ مشکلو کوٚرہس گرفتار، چھُس توے از بے قرار۔ رۄبا مشکلو کوٚرہس گرفتار، چھُس توے از بے قرار۔ مشکلو منٛز کر مےٚ آزاد، یا الہ العالمین۔ مشکلو منٛز کر مےٚ آزاد، یا الہ العالمین۔ دل درٛومُت چھُ مدیٖنس، چند چھُن چھُس نہ مگر۔ دل درٛومُت چھُ مدیٖنس، چند چھُن چھُس نہ مگر۔ بر در بہٕ آمُت کر مےٚ امداد یا الہ العالمین۔ بر در بہٕ آمُت کر مےٚ امداد یا الہ العالمین۔ شاد کرتم دل ناشاد یا الہ العالمین۔ آمین۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدس و اطہرس۔ زمانہٕ وقت چھُ پانہٕ رب العالمین۔ تعلیٖم چھِ اَسہِ بحیثیت مسلمان، بحیثیت با ایمان، لا تسبوا الدهر فإن الله هو الدهر۔ مسلمانو، زمانس ٲسۍزیو نہٕ بُرٕ بل ونان، زمانہٕ چھُ پانہٕ حضرت رحمان جل جلالہ۔ زمانس ؤنۍزیو نہٕ گالی گلوچ، زمانہٕ چھُ پننِس ذاتِ اقدسس کُن منسوب کوٚرمُت ربِ کائناتن۔ مسلم شریف کہِ حوالہٕ بروایت ابو ہریرہ رضی اللہ تعالی عنہ، حدیث قدسی، قال الله عز وجل: يؤذيني ابن آدم۔ مسلمانو، اولاد آدم چھُ مےٚ تکلیف دِوان، اولاد آدم چھُ مےٚ تکلیف واتناوان۔ کر؟ يسب الدهر، ییٚلہِ سُہ وقتس تہٕ زمانس چھُ بُرٕ بل ونان۔ وأنا الدهر، بٕے چھُس پانے زمانہٕ تہٕ وقت۔ أقلب الليل والنهار، بٕے چھُس الٹ پلٹ کران دۄہن تہٕ رٲژن۔ بٕے چھُس ادل بدل کران دۄہن تہٕ رٲژن۔ بٕے چھُس بدلاوان دۄہلہِ ہُنٛد تہٕ روتلہِ ہُنٛد نظام۔ زمانہ جاہلیتس منٛز ٲسۍ مشرکین عرب کانٛہہ تکلیف، دُکھ تہٕ مصیبت واتنہٕ پتہٕ ونان، یا خیبة الدهر، ہاے زمانٕچ بُرٲیی، ہاے زمانٕچ منحوسی، ہاے زمانٕچ تبٲہی تہٕ بربٲدی۔ فلا يقولن أحدكم، یُتھ نہٕ تۄہہِ منٛز کانٛہہ آسہِ، ییٚلہِ تٔمِس کُنہِ قٕسمُک مُصیبت آسہِ واتان، تکلیف آسہِ واتان، یُتھ نہٕ تُہۍ قطعاً ٲسِو ونان، یا خیبة الدهر، زمانس گوٚو ہُہ، زمانس گوٚو یہِ، وقتس گوٚو ہُہ، وقتس گوٚو یہِ۔ یہِ چھُ وقتٕے خراب، یہِ چھُ زمانٕے خراب۔ یِم الفاظ کٔرۍ منع محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ مصیبت کیٛازِ واتان، تکلیف کیٛازِ واتان، حالات کیٛازِ بگڑان؟ تِم یِم حالات چھِ تہٕ تِم اللہ تعالیٰ ہن کوٚر پنُن بندٕ باخبر۔ سورہ شوریٰ، آیت نمبر 30، وما أصابكم من مصيبة فبما كسبت أيديكم۔ لوٗکو، یُس تہِ مصیبت تۄہہِ نال چھُ ولان، تِم موسمی حالات چھا، تِم سمٲجی حالات چھا، تِم سیٲسی حالات چھا، وما أصابكم من مصيبة فبما كسبت أيديكم۔ ییٚمہِ قٕسمُک تۄہہِ مصیبت چھُ گیراو کران، أکِس اکھ کٔرزیو نہٕ کرٹسزم، أکِس اکھ کٔرزیو نہٕ تنقید و تنقیص و تحقیر و تذلیل، أکِس اکھ لگٲوزیو نہٕ الزام۔ فبما كسبت أيديكم، یہِ چھو تۄہہِ پننٮ۪ن اتھن ہٕنٛز کمٲے۔ ويعفو عن كثير، وُنہِ تہِ چھُو رۄب مہربان۔ چٲنۍ تہٕ میٲنۍ کثرت بُرٲیی تہٕ کثرت گۄناہ چھُ معافی کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ یِمن مصیبتن منٛز گرفتار وٕنکیٚنُک انسان چھُ، وٕنکیٚنُک مسلمان چھُ، وٕنکیٚنُک بندٕ چھُ، وٕنکیٚنٕچ بندی چھِ، وٕنکیٚنُک گامُک چھُ، قصبُک چھُ، شہرُک چھُ، ساحلی علاقن منٛز بسن وٲلۍ چھِ، میدٲنی علاقن منٛز بسن وٲلۍ چھِ، یِمن مصیبتن چھِ سبب علماء کرامو کٔرمٕتۍ واریاہ بیان۔ بہٕ کرٕ تِموٕے اسبابو منٛز کینٛہہ اسباب تۄہہِ برونٛہہ کنہِ بیان۔ یِم یِم مصیبت چھِ کٲنٛسہِ انسانس واتان، اتھ چھِ ترٛےٚ اسباب بٔڑۍ، ترٛےٚ سبب بٔڑۍ۔ گۄڈٕنیُک سبب چھُ علماء کران بیان، سۄ گٔے آزمٲیش تہٕ امتحان۔ یہِ چھُ دستوٗر، یہِ چھُ سُنت، یہِ چھُ قانوٗن رۄبہٕ سُنٛد۔ یہِ بدلایہِ نہٕ۔ یِم تہِ تٔمۍ سٕنٛدِ بندٕ تہٕ بندی چھِ، رب العالمین چھُ ونان، تِمن چھُس بہٕ ہر حالس منٛز آزمٲیش تہٕ امتحان کرن وول۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ۔ آیت چھُ سورہ البقرہ، تُہۍ چھِو سٲری زانان۔ گۄڈٕ کیٛاہ ونان رۄب؟ يَا أَيُّهَا الَّذِينَ آمَنُوا اسْتَعِينُوا بِالصَّبْرِ وَالصَّلَاةِ۔ اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، مدد مٔنٛگزیو بارگاہِ الہیس اندر صبرٕ سۭتۍ تہٕ نمازِ سۭتۍ۔ إِنَّ اللَّهَ مَعَ الصَّابِرِينَ۔ کیازِ رب العالمین سُنٛد مدد، رب العالمین سٕنٛز نصرت، رب العالمین سٕنٛز تائید چھو تِمن یِم صبر کرن وٲلۍ۔ رۄبہ، یتھ جماعتس کر صبر عطا، سٲنِس اہل و عیالس کر صبرُک یہِ عظیٖم تحفہٕ عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر صبرُک یہِ جذبہٕ عطا۔ آمین یا رب العالمین۔ کیازِ؟ تیار روٗزِو۔ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ۔ یِمو عربی پوٚرمُت، یہِ چھُ نوٗنہِ مشدد، نوٗنہِ تاکید۔ ضروٗر چھِ حالات کروٹ بدلن وٲلۍ، ضروٗر چھِ حالات گیراو کرن وٲلۍ۔ تیار روٗزِو، رب العالمین کَرِوٕ امتحان۔ کمو چیٖزو سۭتۍ؟ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔ بۄچھِ سۭتۍ آزمایِوٕ پروردگار، خوفہٕ سۭتۍ آزمایِوٕ پروردگار۔ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ۔ مالس ہیٚکہِ نۄقصان گٔژھِتھ، فصلس ہیٚکہِ نۄقصان گٔژھِتھ، یتھ زُوس ہیٚکہِ نۄقصان گٔژھِتھ۔ رب العالمین دپان، یہِ چھِ میٲنۍ مرضی، یہِ چھُ میون اللہ تعالیٰ سُنٛد قانوٗن۔ فبشر الصابرین۔ مگر یِمن حالاتن منٛز تہِ دِیِو أکِس جماعتس بشارت یا رسول اللہ صلی اللہ علیہ وسلم۔ تِم کیٛاہ کرن کٲم؟ الذین اذا اصابتہم مصیبۃ۔ اذا گوٚو یُتھُے تِمن واتہِ، فوراً۔ کیٛاہ گوٚو؟ فوراً۔ یُتھُے تِمن امتحان چھُ واتان، یُتھُے تِمن آزمٲیش چھُ کران پروردگار، یُتھُے تِمن خوف و ہراس چھُ گیراو کران، یُتھُے تِمن مالس چھُ نقصان گژھان، یُتھُے تِمن پراپرٹی چھُ نقصان گژھان، یُتھُے تِمن فصلس چھُ نقصان گژھان، یُتھُے تِمن کُنہِ ساتہٕ چھُ زُوس تہِ واتان نقصان، تِم چھِنہٕ پروردگارس نِش شکوٕ تہٕ شکایت کران۔ تِم چھِ ونان، مےٚ گوٚو ہُہ تہٕ مےٚ گوٚو یہِ۔ الذین اذا اصابتہم مصیبۃ قالوا انا للہ وانا الیہ راجعون۔ تِم چھِ ونان، یہِ سورُے اوس رۄب سُنٛد۔ تِم چھِ ونان، أسۍ سٲری چھِ رۄب سٕنٛدۍ۔ تِم ونان، یہِ سورُے چھُ دِنہٕ وول ذاتِ پاکہِ حضرتِ اللہ۔ اور أسۍ چھِ ییٚمہِ کتھِ ہُنٛد ایمان تھاوان، اتھ سٲرسٕے چھُ واپس گژھُن اکہِ دۄہ در دربارِ حضرتِ اللہ۔ امام قرطبی، امام شوکانی رحمت اللہ علیہ کرن بیان، دپان یِمن کلمن ہُنٛد اظہار کرُن چھُ ییٚمہِ کتھِ ہُنٛد اعتراف، یہِ سٲرٕے چھِ ملکیت رب العالمین سٕنٛز، یہِ سٲرٕے چھِ میراث رب العالمین سٕنٛز، أسۍ سٲری چھِ تٔمۍ سٕنٛزٕے ملکیت۔ ییٚمہِ ساتہٕ حُکم کرِ، تمہِ ساتہٕ چھُس یہِ عارضی مال، عارضی زُو، عارضی پراپرٹی، عارضی دنیا، عارضی بنگلہٕ، عارضی زمین، عارضی سورُے مال و دولت۔ ییٚمہِ ساتہٕ حُکم کرِ، تمہِ ساتہٕ چھُ واپس نِنہٕ وول۔ ییٚلہِ مےٚ ہِوِس کمزورس کانٛہہ چیٖز چھُ واپس نِوان، بہٕ چھُس پران، انا للہ و انا الیہ راجعون۔ رب چھُس فرماوان، ترٛےٚ نعمژٕ کرے یہِ پرنس پٮ۪ٹھ عطا، یہِ کردار ہاونس پٮ۪ٹھ عطا۔ کٔژ نعمژٕ؟ ترٛےٚ۔ اولئک علیہم صلوات من ربہم ورحمۃ واولئک هم المہتدون۔ قرآنس کٔرِو غور، قرآن مجید پٔرِو ترجمہٕ تہٕ تفسیر سان۔ یِمنٕے لُکن چھُ بشارت دِوان رب العالمین، اکھ کرہو پنٕنۍ مہربٲنی عطا، بیٚیہِ کرہو پنٕنۍ رحمت عطا، بیٚیہِ دِمہو سند ہدایت یافتہٕ آسنٕچ۔ اگر تُہۍ ہدایت یافتہٕ آسنو پرزناوٕنۍ کائناتس منٛز، اگر تُہۍ تِم آسنو پرزناوٕنۍ کائناتس منٛز، یِمن رب گوٚمُت مہربان، یِمن رب کرن پنٕنۍ رحمت نٲزِل، رب دپان تِم چھِنہٕ مصیبت وِزِ شکوٕ کران، تِم چھِنہٕ مصیبت وِزِ واویلا کران، تِم چھِ تمہِ ساتہٕ تہِ صبر کِس دامنس مضبوٗطی سان رٹان۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ اُم سلمہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ فرمان، مےٚ تہِ اوس بوٗزمُت یہِ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄیو طرقو چھُ یہِ حدیث آمُت۔ اکہِ دۄہ آو میون گۄڈنیُک خاوند، ییٚمِس ناو اوس، کُنیت اوس ابو سلمہ رضی اللہ تعالیٰ عنہ۔ یِہوٚے آو گرٕ، مگر یہِ چھُ اسان اسان، خوشی خوشی، شادمٲنی سان، مسرت سان گرٕ یِوان۔ مےٚ پرٛژھمس، میانہِ سرتاج، خۄش تھٲونے ہمیشہِ پروردگار، یتھ جماعتس تہِ کٔرِن خوشحٲلی عطا، اسہِ دِیِن پننہِ عذابہٕ نِش نجات، اسہِ دِیِن پننہِ ناراضگی نِش نجات، اسہِ دِیِن پننہِ غضبہٕ نِش نجات، اسہِ دِیِن سہلابہٕ نِش نجات، اسہِ دِیِن مُضِر موسمہٕ نِش نجات، اسہِ دِیِن پننہِ آزمٲیشہِ نِش نجات، اسہِ دِیِن پننہِ امتحانہٕ نِش نجات، اسہِ دِیِن پننہِ ناراضگی نِش نجات، اسہِ دِیِن پننہِ عذابہٕ نِش نجات۔ یتھ قومس کٔرِن پننِس رحم و کرمس اندر جاے، پننِس فضل و احسانس اندر جاے۔ از کٔرِن پروردگار تِمن علاقن کُن یہِ اوٚبُر، تِمن علاقن کُن یہِ بارش روانہٕ، یِم علاقہٕ امہِ خٲطرٕ ترسن، یتھ سٲنِس علاقس دِیِن وۄنۍ مُضِر موسمہٕ نِش نجات، یتھ وادی تہٕ ریاستس دِیِن مُضِر موسمہٕ نِش نجات۔ آمین یا رب العالمین۔ میانہِ سردار، خۄش تھٲونے ہمیشہِ پروردگار، اسوُن تھٲونے ہمیشہِ پروردگار۔ مگر اسان اسان ژاکھ، خوشی خوشی ژاکھ گرٕ۔ وجہ؟ دوٚپنس، از بوٗز مےٚ از زبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مصیبت زدہ آسہِ، مصیبت وِزِ تِم کلمات انن وردِ زبان، یِم ہیٚچھناون وول پانہٕ پروردگار۔ وعدٕ چھُس کران پروردگار، بہٕ کرے یِمو کلماتو بدل ژےٚ امہِ کھۄتہٕ بہتریٖن معاوضہٕ عطا، بہتریٖن بدلہٕ عطا۔ سردار، مےٚ تہِ ہیٚچھناو۔ سردار، مےٚ تہِ وَن تِم کلمات۔ دوٚپنس، گۄڈنیُک کلمہٕ چھُے انا للہ و انا الیہ راجعون۔ بیٚیہِ چھِ بخاری کتاب الجنائزس اندر فرمووُکھ، ییٚمہِ ساتہٕ یہِ مصیبت وۄنۍ تازٕ آسہِ، یعنی 4 دۄہہِ، 5 دۄہہِ، 6 دۄہہِ، 8 دۄہہِ، 10 دۄہہِ، رٮ۪تۍ دۄیہِ رٮ۪تۍ چھِ پتہٕ سٲری صبر۔ ییٚمہِ ساتہٕ زخم تازٕ، ییٚمہِ ساتہٕ مصیبت تازٕ، سُہ کیٛاہ کرِ؟ اللهم أجرني في مصيبتي واخلف لي خيرا منها۔ مگر کر، إنما الصبر عند الصدمة الأولى۔ یِم کلمات تہٕ یہِ صبر چھُ، یہِ پیشنس چھِ ہاوٕنۍ تمہِ ساتہٕ، ییٚمہِ ساتہٕ زخم تازٕ، ییٚمہِ ساتہٕ یہِ مصیبت وُنہِ واتان آسہِ، اَمے ساتہٕ چھُ صبر ہاوُن۔ اکھ کیٛاہ چھُ پرُن؟ إنا لله وإنا إليه راجعون۔ یہِ کمیُک اعتراف؟ بہٕ اوسُس ییٚمیُک عارضی مٲلِک۔ کمپلیکس چھا، دُکان چھا، فصل چھا، باغ چھا، اولاد چھا، دینار چھا، درہم چھا، زمین چھا، زراعت چھا، جائیداد چھا، یہِ سورُے چھِ چٲنی میراث تہٕ ملکیت۔ ییٚمہِ ساتہٕ خۄش گژھی، تَمہِ ساتہٕ چھُکھ واپس نِنہٕ وول۔ بہٕ چھُسی گردن دارن وول۔ البتہ اللهم أجرني في مصيبتي، مےٚ کوٚرمَے صبر چون حُکم زٲنِتھ، وۄنۍ کٔرزِ مےٚ اتھ صبرس اجر عظیم عطا۔ واخلف لي یا واخلف لي، دۄشوے چھِ آمٕتۍ۔ بیٚیہِ کٔرزِ مےٚ بدل عطا، خيرا منها۔ یہِ نیوٗتھم امہِ کھۄتہٕ بہتر۔ اکھ نیوٗتھم دُکان، زٕ سوٗزِم۔ لچھس گوم نۄقصان، 4 لچھ سوٗزِم۔ وۄمید چھم کیازِ؟ ولله خزائن السماوات، خزانہٕ آسمانن منٛز چھا یا زٔمیٖنن منٛز، یِمن ہُنٛد اصل مٲلِک کُس؟ پروردگار۔ ییٚلہِ ژٕ تٔمۍ سٕنٛدِس حُکمس، تٔمۍ سٕنٛدِس یژھنس گردن دارکھ، ژےٚ چھُے وعدٕ آنن تھانن منٛز کری امہِ کھۄتہٕ بہتریٖن معاوضہٕ تہٕ بدلہٕ عطا ذاتِ پاکہِ حضرت اللہ۔ ونُن تہٕ بوزُن چھُ سہل۔ وۄنۍ ووت مےٚ تہِ آزمٲیشہِ ہُنٛد وقت۔ کٔمِس؟ اُمہِ سلمہ رضی اللہ تعالیٰ۔ مےٚ گُزریو خاندار۔ کیٛاہ گُزریو؟ یُتھُے خاندار گُزریو، مےٚ پوٚر إنا لله وإنا إليه راجعون۔ اللهم أجرني في مصيبتي واخلف لي خيرا منه۔ یہِ چھُ مذکر۔ پروردگار، مےٚ کوٚرمَے چون حُکم زٲنِتھ صبر، مےٚ کٔرزِ امہِ کھۄتہٕ بہتریٖن معاوضہٕ تہٕ بدلہٕ۔ مگر أنٛدرۍ چھَس سونٛچان، یُتھ خاوند بنہِ نہٕ مےٚ، یُتھ مےٚ خاوند اوس کُس؟ ابو سلمہ۔ مگر تعلیٖم دِنہٕ وول کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ پٮ۪ٹھ ما روزِ شک شبہ؟ اتھ پٮ۪ٹھ ما چھُ تشویش؟ اتھ پٮ۪ٹھ ما چھُ ڈاؤٹ؟ یہِ چھُ صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، مگر چھس مغموم حالتس منٛز۔ خاوند گُزریو، عدت گُزرے۔ عدت کۭژاہ چھِ؟ 4 رٮ۪تھ۔ تہٕ اگر گۄبہِ کھۄرٕ آسہِ، تیٚلہِ وضعِ حمل۔ یِم نۄقطہٕ چھِ سمجھنس لایق، یِم گژھن سمجھِنۍ۔ کۭژاہ چھِ عدت؟ 4 رٮ۪تھ۔ تہٕ اگر بچہِ آسٮ۪س أمۍ سُنٛد، تیٚلہِ گوٚو یوٚتام بچس ولادت، امہِ ساتہٕ ٲسۍتن 3 رٮ۪تن ہُنٛد، تیٚلہِ چھُس برابر پیارُن کٔژن رٮ۪تن؟ 6 رٮ۪تن۔ ییٖتِس کالس بچس ولادت دِیہِ۔ عدت مۄکلے، بہٕ چھس پننِس حجرس منٛز، مگر چھس غمگیٖن حالتس منٛز۔ نیٚبٕرۍ کِنۍ آو شخص، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دستک۔ اجازت چھا حض اندر اژنُک؟ وعلیکم السلام ورحمۃ اللہ وبرکاتہ، أژِو۔ ییٚلہِ یہِ اِلچی ژاو اندر، شخص ژاو اندر، دوٚپُن، خوشخبری بوز، پیغامِ نکاح چھُے سوزان محمد رسول اللہ صلی اللہ علیہ۔ ابو سلمہ گژھِ تھوٚد کِنہٕ محمد رسول اللہ؟ تھوٚد کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ۔ مےٚ گوٚو یقیٖن پٔزیور چھُ پروردگار، پٔزیور چھُ محمد رسول اللہ صلی اللہ علیہ۔ اوے گژھِ رۄب سٕنٛدِس کلامس پٮ۪ٹھ آسٕنۍ پستہٕ یقیٖن، خاص کر سانٮ۪ن ماجن تہٕ کورٮ۪ن، یِم چھِ پلو ولو ژٹان، بارو دِوان۔ یِمن ووٚن مولوی انور صٲبن، دوٚپُن، یا رۄب، توحیٖد چون اسہِ مونُے، چونُے ہٮ۪مو ونوُنُے۔ عربی تریا فکرِ؟ کٲشِر پٲٹھۍ ووٚنُے انور صٲبن، دوٚپنی، ییٚلہِ کتھ آسہِ قرآنٕچ وننہٕ یِوان، حدیثٕچ، تیٚلہِ کیٛاہ ونکھ؟ یا رۄب، توحیٖد چون اسہِ مونُے، چونُے ہٮ۪مو ونوُنُے۔ چٲنۍ دٕرٕے ژےٚ سوا چھُنہٕ کانٛہہ سونُے، چونُے ہٮ۪مو ونوُنُے۔ چٲنۍ دٕرٕے ژےٚ سوا چھُنہٕ کانٛہہ سونُے، چونُے ہٮ۪مو ونوُنُے۔ ییٚمۍ نہٕ ییٚتہِ کُنہِ رُک مطلب زونُے، کھوٚٹ درٛاو تٔمۍ سُنٛد لونُے۔ یعنی تقدیٖر۔ تٔمۍ سُنٛد تقدیٖر درٛاو تیٚلہِ کھوٚٹ۔ کٔمۍ؟ ییٚمۍ نہٕ ییٚتہِ کُنہِ رُک مطلب زونُے، کھوٚٹ درٛاو تٔمۍ سُنٛد لونُے۔ دوٗرِ رُک داغ تس روٗد لنوُنُے، چونُے ہٮ۪مو ونوُنُے۔ بہٕ کٔمۍ سُنٛد مان؟ رہبر کامل آو نُندٕ بونُے، بندٕ چون مرشد میون یے۔ مےٚ کٔمۍ سُنٛد مون؟ دپان چھُس، رہبر کامل آو نُندٕ بونُے، بندٕ چون مرشد میون یے۔ قبیلہٕ وندہس ناوس کرٛونُے، چونُے ہٮ۪مے ونوُن یے۔ قبیلہٕ وندہس ناوس کرٛونُے، چونُے ہٮ۪مے ونوُن یے۔ سنن ترمذی، ابن ماجہ، سنن دارمی، سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، اسہِ کوٚر عرض در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، ای الناس اشد بلاء؟ ساروی کھۄتہٕ زیادٕ امتحان، ساروی کھۄتہٕ زیادٕ آزمٲیش، ساروی کھۄتہٕ زیادٕ تکلیف کمن ووت انسانو منٛز یا رسول اللہ صلی اللہ علیہ وسلم؟ قال الانبیاء۔ ساروی کھۄتہٕ تکلیف تہٕ آزمٲیش تہٕ امتحان کوٚر انسانو منٛز ربن، تِم گٔے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ امہِ پتہٕ ثم الامثل فالامثل۔ امہِ پتہٕ یِم مرتبس منٛز، دینس منٛز، تِمن تیٖژاہ آزمٲیش کرن ذاتِ پاکہِ حضرت اللہ، یُس یوٗتاہ زیادٕ نزدیٖک تتھ مشنس، تتھ پیغامس، تتھ منہجس یُس ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس چھِ تیٖژاہ آزمٲیش در دربارِ حضرت اللہ۔ امہِ پتہٕ فیبتلی الرجل علی حسب دینہ، یُس یوٗتاہ دیندار، تٔمِس تیٖژاہ آزمٲیش، تٔمِس تیوٗتاہ امتحان، تٔمِس تیوٗتاہ تکلیف، تٔمِس تیوٗتاہ دُنیاہس اندر برداشت تہٕ صبر کرُن، یُس یوٗتاہ دیندار۔ کیازِ؟ فإن كان في دينه صلبا، یُس تۄہہِ منٛز دیٖنس منٛز پختہٕ، اشتد بلاء، سُہ روٗزیو تیار، تٔمِس کَرِوٕ تیٖژاہ زیادٕ آزمٲیش ذاتِ پاکہِ حضرت اللہ۔ یُتھ نہٕ کانٛہہ خام خیٲلی منٛز آسہِ، دَپہِ، مےٚ چھُنہٕ کوٚنٛڈٕے اَژان زانٛہہ، دَپہِ، مےٚ چھُنہٕ کُنہِ ساتہٕ تکلیٖفٕے کران زانٛہہ، مےٚ چھُنہٕ زانٛہہ وٕچھمُتُے پانس برونٛہہ کِنۍ امتحان، آزمٲیش، تکلیف تہٕ مصیبت۔ یہِ تٔمِس خیال آسہِ، یہِ چھُ میانہِ خٲطرٕ خیر، یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ خیر کینٛہہ۔ یُس یوٗتاہ دیٖنس منٛز پۄختہٕ، اشتد بلاء، تٔمِس چھِ تیٖژاہ آزمٲیش تہٕ امتحان کران ذاتِ پاکہِ حضرت اللہ۔ وان کان فی دینہ رقۃ، یُس یوٗتاہ دیٖنس منٛز نرم، یُس یوٗتاہ دیٖنس منٛز کمزور، ابتلا حسب دینہ، تٔمِس چھُ تمہِ انداز اللہ تعالیٰ آزمٲیش تہٕ امتحان کران۔ مگر یاد تھٲیزیو، فما یبرح البلاء بالعبد حتی یترکہ یمشی علی الارض ما علیہ خطیئۃ۔ یُس یوٗتاہ دیٖندار، تٔمِس چھِ تیٖژاہ آزمٲیش، ییٖژاہ آزمٲیش کہِ وقت واتہِ، سُہ آسہِ زٔمیٖنس پٮ۪ٹھ پکان، سُہ آسہِ زٔمیٖنس پٮ۪ٹھ پکان۔ ییٖتِس کالس سُہ زٔمیٖنس پٮ۪ٹھ روزِ پکان، ٹٕکان، ونان، بولان، ونان، خرچاوان، پکان، تٔمِس چھِ تیٖتیٛاہ اللہ تعالیٰ برابر توٚتتھ تام آزمٲیش کرن وول، یوٚتتھ تام سُہ زٔمیٖنس پٮ۪ٹھ روزِ پنُن رفتار دِوان پیش کٔرِتھ، تہٕ لاسٹس کیٛاہ کرِ؟ ما علیہ خطیئۃ، خطاہو نِش کرٮ۪س پاک و صاف ذاتِ پاکہِ حضرت اللہ۔ ییٚتے نِیَس صاف کٔرِتھ، ییٚتے نِیَس گۄناہو نِش چھٔلِتھ ذاتِ پاکہِ حضرت اللہ۔ یہِ آزمٲیش چھِ مومنہٕ سٕنٛدِ خٲطرٕ رحمت، أمِس چھُ گۄناہو نِش پاک و صاف کٔرِتھ ییٚمہِ دُنیا منٛز نِوان ذاتِ پاکہِ حضرت اللہ۔ مگر أسۍ چھِ کمزور، أسۍ منٛگہوس دعا، ربنا لا تؤاخذنا ان نسینا او اخطانا۔ پروردگارا، اسہِ رٔٹۍ زِ نہٕ، اسہِ چھُے مشرب تہِ گرم، اسہِ چھُے خطا تہِ گژھان، اسہِ چھُے مشرب تہِ گژھان، اسہِ چھُے خطا تہِ گژھان۔ اسہِ کیٛاہ کٔرزِ؟ اسہِ کٔرزِ پننِس رحم و کرمس اندر۔ ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا۔ یۄس اسہِ برٛونٛہمٮ۪ن لُکن ترٛٲوٕتھ آزمٲیش تہٕ امتحان، تمہِ نِش دِزِ یتھ جماعتس نجات۔ ربنا ولا تحملنا ما لا طاقة لنا به۔ پروردگار، سۄ آزمٲیش ترٛٲوزِ نہٕ یُس نہٕ اسہِ طاقت آسہِ برداشت کرنُک تہٕ ژالنُک۔ پروردگار، اسہِ کٔرزِ پننِس رحم و کرمس اندر جاے، اسہِ کٔرزِ پننِس عفوہس تہٕ درگُزرس اندر جاے۔ گۄڈنیُک سبب زاننٕچ کوٗشِش کٔرِو۔ گۄڈنیُک سبب چھُ بطورِ آزمٲیش تہٕ امتحان چھُ آزماوان پننٮ۪ن بندن ذاتِ پاکہِ حضرت اللہ۔ دوٚیِم سبب، اتھ چھِ ونان تنبیہ۔ گۄڈنیُک سبب آزمٲیش تہٕ امتحان، دوٚیِم تنبیہ، یعنی وارن کرن ربِ کائنات۔ کٔمِس کرن؟ ژےٚ تہٕ مےٚ دِوان پروردگار وارن۔ ہے باز یہِ سا ہے، ہے واپس یہِ سا ہے، ہے مسا کر سود خوری، ہے مسا کر رشوت خوری، ہے مسا کر بدکاری، ہے مسا کر معصیت، ہے مسا کر نافرمانی، ہے مسا کر مالِس ماجہِ ہٕنٛز نافرمانی، ہے مسا بن رب العالمین سُنٛد باغی تہٕ سرکش، ہے مسا بن زار گِنٛدن وول، ہے مسا بن شراب چٮ۪ن وول، ہے مسا بن انسانیتس نقصان واتناون وول، مسا بن سحر کرن وول، مسا بن فسق و فجورُک کردار ہاون وول، مسا بن لۄکٕٹۍ تہٕ بٔڑۍ گۄناہ انجام۔ کیازِ؟ ظہر الفساد فی البر والبحر۔ اکھ اکھ لفظ چھُ تشریح طلب۔ ظہر الفساد فی البر والبحر۔ فرماوان، یُس فساد چھُ گژھان خۄشکی تہٕ تری منٛز بپا، خۄشکی تہٕ مٲدٲنی علاقہٕ، پہٲڑی علاقہٕ، یِمن علاقن منٛز، شہرن منٛز، گامن منٛز، یِمن علاقن منٛز یۄس یہِ طوفان چھُ یِوان، فساد چھُ گژھان بپا، یا سٲحلی علاقن منٛز، یِم دٔریاو بٹھٮ۪ن پٮ۪ٹھ، سمندر بٹھٮ۪ن پٮ۪ٹھ، یا یِم جہازٕ سمندرن منٛز، یا یِم ناوٕ سمندرن اندر۔ رۄب دپان، یُس اتہِ فساد چھُ گژھان بپا، فساد کیٛاہ گوٚو؟ خرٲبی۔ یاد تھٲیِو، آفت، مصیبت، جنگ و جدل، قتل و غارت، قحط سٲلی، بیمار دٲری، فصلن نقصان، بدحٲلی، سالاب، زلزل، ظلم۔ یہِ سورُے گوٚو فساد۔ سٔنۍزیو الفاظ، ظہر الفساد فی البر، خشکی ٲسۍتن خشکی علاقہٕ یا تری ہُنٛد علاقہٕ، مٲدٲنی علاقہٕ یا سمندری علاقہٕ۔ یُس اتہِ یہِ سہلاب چھُ یِوان، یۄس نہٕ بٲرِش رُکنٕے، یُس یہِ زلزل چھُ گژھان، یُس یہِ طوفان چھُ یِوان، یُس یہِ آب چھُ سانٮ۪ن مکانن تہٕ دُکانن تباہ تہٕ برباد کران، یُس یہِ آسمٲنی طوفان چھُ یِوان، یُس یہِ فصل چھُ گژھان تباہ تہٕ برباد، یہِ کٔمِس خٲطرٕ؟ بما کسبت ایدی الناس۔ لوٗکو، یہِ چھو پننٮ۪ن اتھن ہٕنٛز کمٲے۔ لوٗکو، یہِ چھُ نافرمٲنی ہُنٛد ہلکہٕ نموٗنہٕ۔ یہِ چھُ معصیتُک ہلکہٕ نموٗنہٕ تہٕ عذاب ژُہناوان ذاتِ پاکہِ حضرت اللہ۔ گۄناہ چھِو کران، نافرمٲنی چھِو کران، فسق و فجور چھِو کران، بد اخلٲقی چھِو کران، بے حیٲیی چھِو کران، سوٗد خوری چھِو کران، رُشوت خوری چھِو کران، شرک چھِو کران، بدعت چھِو کران۔ رۄب فرماوان، یہِ چھُسو بہٕ منٛزٕ منٛزٕ امہِ موٗجوٗب یِم طوفان انان، سہلاب انان، موسمی حالات خراب کران، لیذیقہم بعض الذی عملوا۔ یہِ چھُ کینٛژن لۄکٹٮ۪ن تہٕ عملن، کینٛژن لۄکٹٮ۪ن گۄناہن، کینٛژن لۄکٹٮ۪ن بدکٲرین ہُنٛد سزا۔ یہِ چھُ کینٛژن بد اعمالین ہُنٛد سزا۔ ییٚلہِ بہٕ سٲرسٕے پٮ۪ٹھ رٹہٕ ہو، قرآن کٮ۪ن الفاظن سٔنۍزیو، لیذیقہم بعض الذی عملوا۔ یہِ چھُسو بہٕ کینٛژن بد عملین ہُنٛد یہِ مزٕ ژٕہناوان۔ غرض کیٛاہ چھُم؟ لعلہم یرجعون، تاکہ تُہۍ ؤدِو تہٕ رِیِو، تاکہ تُہۍ کٔرِو رجوع الی اللہ۔ مگر دل چھِ سخت، أسۍ چھِ گژھان فوٹوگرافی کرنہِ، أسۍ چھِ گژھان لایو کرنہِ، أکِس وسان کمپلیکس، بیٛاکھ کران، أکِس وسان مکان، بیٛاکھ کران۔ اسہِ کیٛاہ اوس کرُن؟ لعلہم، اسہِ اوس توبہٕ کرُن، اسہِ اوس ودُن، اسہِ اوس آدم صٲبُن دعا تھاوُن جٲری، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ اسہِ اوس یونس علیہ السلام سُنٛد دعا تھاوُن جٲری، لا الہ الا انت سبحانک انی کنت من الظالمین۔ اسہِ اوس توبہٕ استغفارٕکۍ الفاظ تھاوٕنۍ جٲری، رب اغفر لی وتب علی انک انت التواب الرحیم۔ اسہِ اوس بار بار پرُن، استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ رۄب فرماوان، یُس یہِ منٛزٕ منٛزٕ چھُسو بہٕ موسم بدلاوان، سیاست بدلاوان، حالات بدلاوان، منٛزٕ چھُسو بہٕ جُلیَس منٛز تہِ تُہۍ بٕلَوَر شروٗع کرناوان، کانٛگڑِ تپناوان، منٛزٕ چھُسو بہٕ پٔپِتھ نبن کران، منٛزٕ چھُسو بہٕ انان فانن منٛز شاہ گدا بناوان۔ اتھ پٔتۍ کِنۍ کیٛاہ چھُ مقصد؟ لیذیقہم بعض الذی عملوا لعلہم یرجعون۔ بے نمٲزۍ ٲسِتھ بٔنِو با نمٲزۍ، بے زکٲتۍ ٲسِتھ بٔنِو با زکٲتۍ، بے حیا ٲسِتھ بٔنِو با حیا، بد اخلاق ٲسِتھ بٔنِو با اخلاق، بے شرم ٲسِتھ بٔنِو با شرم، نافرمان ٲسِتھ بٔنِو فرما بردار، گٔر کٔرِو نٮ۪بر، چین کٔرِو نٮ۪بر، دوٗر کٔرِو نٮ۪بر، شام گُزٲرِو درسِ قرآنس منٛز، صبحن پٔرِو باجماعت نماز، پیشن پٔرِو باجماعت نماز، تلاوت کٔرِو، ذکر کٔرِو، رجوع الی اللہ کٔرِو۔ اگر نہٕ وۄنۍ واپس یِیِو، تیٚلہِ روٗزِو تیار۔ ان اللہ شدید العقاب۔ تیٚلہِ چھُ رۄب ونان، یِم چھِ سورہ روٗمٕکۍ آیات، تُہۍ پٔرۍزیو یورٕ گٔژھِتھ۔ قل سیروا فی الارض فانظروا کیف کان عاقبۃ الذین من قبل۔ یتھ زمینس منٛز پٔرِو انسٲنی تاریخ، یتھ زمینس منٛز بٔنِو اسلٲمی سیاح۔ تُہۍ ٲسِو وُچھان یِم پٔتِم اقوام، تِم کیازِ کٔرۍ رۄبن نیست نابود؟ قومِ نوح، قومِ عاد، قومِ ثمود، اصحابِ مدین وغیرہ وغیرہ۔ یِمن تمام قومن کُن ترٲیِو نظر، تاریخ پٔرِو۔ رۄب فرماوان، یِمن اوس سارنٕے پننُے قصوٗر، تۄہہِ تہِ چھُو یہِ پننُے قصوٗر۔ اکھ کوٚروٕ تۄہہِ پانے پنُن پان نافرمٲنی منٛز پیش، بیٚیہِ چھُو نہٕ ٹس سے مس گژھان، سہلابس گژھان یتھ طغیٲنی، ییٚلہِ دٔریاوس طغیٲنی یِوان، یِم کیٛاہ کران؟ فوٹوگرافری۔ کیٛاہ کران؟ لایو کران فیس بُکس پٮ۪ٹھ۔ یِم گژھان مزٕ تُلنہِ، انجوائمنٹ کرنہِ۔ امہِ ساتہٕ ییٚلہِ اوٚبُر اوس کھسان، عائشہ فرماوان، نہ ٲسۍ أنٛدرٕ بیٚہوان، نہ ٲسۍ نٮ۪برٕ لبان قرار محمد رسول اللہ۔ أسۍ کۭتیاہ دوٗریمٕتۍ۔ ییٚلہِ اوٚبُر اوس کھسان، نہ ٲسۍ حجرے مبارکس منٛز لبان قرار، نہ ٲسۍ آنگنس منٛز لبان قرار، أنٛدرٕ نٮ۪بر، نٮ۪برٕ کُس کران؟ محمد رسول اللہ۔ عائشہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ حض وجہ؟ بے قرار کیٛازِ؟ واریاہن قومن گوٚو خیال اوٚبُر کھوٚت، خۄشک سٲلی ژلہِ۔ مگر تِمن ٲس نہٕ پتہ، یِہوٚے اوٚبُر بنہِ سانہِ خٲطرٕ باعث عذاب۔ کنہِ کرٮکھ نٲزِل پروردگارن۔ روٗد پیوٚو تیُتھ، یِم گٔے پننٮ۪ن گرن منٛزٕے عتاب و عذابٕکۍ شکار۔ آج بھی وہی حالت بنی ہوئی ہے، نظر آ رہی ہے، لیکن ہم لوگ اتنے سخت دل بنے ہوئے ہیں کہ ہم لوگوں کو رجوع کرنے کی نہ کبھی فکر دامنگیر ہوئی، نہ ہم رجوع کرنے کے لیے تیار ہیں، نہ چھِ أسۍ رجوع کرنہٕ خٲطرٕ تیار۔ نیران نیران تھٲیِو یاد، ابو قتادہ، سٲری پٔرِو رضی اللہ تعالیٰ، حارث بن ربیع رضی اللہ تعالیٰ، بخاری مسلم کہِ حوالہٕ فرماوان، أسۍ چھِ در خدمت محمد رسول اللہ، مر علیہ بجنازۃ، یکدم گُزریو جنازٕ برونٛہہ کِنۍ پیغمبر کریم صلی اللہ علیہ وسلم۔ ییٚلہِ اَسہِ جنازٕ چھُ گُزران، أسۍ کیٛاہ کران؟ اللہ تعالیٰ چھُ بہتر زانان۔ اَسہِ چھُنہٕ وۄنۍ باسنٕے مرُن تہِ کانٛہہ چیٖز، باسان چھا؟ أسۍ چھِ تیٖتیٛاہ سنگ دل گٔمٕتۍ۔ جنازس کُن پیٚیہِ نظر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَکھ گٔیو مُسلمان سُنٛد جنازٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے کھڑا۔ یُتھُے جنازٕ وُچھُکھ، عرض آو کرنہٕ، یہِ چھُ یہوٗدۍ سُنٛد جنازٕ۔ فرمووُکھ، ادٕ انسان چھُنہ، تھر چھُ وۄتھان جنازٕ وِزِ، الرٹ چھُ گژھان جنازٕ وِزِ، چوکنا چھُ گژھان جنازٕ وِزِ۔ کُس؟ محمد رسول اللہ۔ اَسہِ چھِ زن ژٔر مران، موٗد تہٕ موٗد۔ اَسہِ چھِنہٕ اِنسٲنی زُوَن ہٕنٛز قدر۔ أسۍ چھِ گٔمٕتۍ انتہٲیی زیادٕ سخت دل۔ مگر جنازٕ وٕچھِتھ فرموو پیغمبر کریم صلی اللہ علیہ وسلم، مستریح و مستراح منہ۔ کم الفاظ، مگر تِم ٲسۍ بڑٕ دانا۔ تِمو ووٚن، قالوا یا رسول اللہ صلی اللہ علیہ وسلم، ما المستریح والمستراح منہ؟ یہِ کیٛاہ حض گوٚو؟ الفاظن کٔرِو وضاحت۔ اَسہِ کیٛاہ چھِ وضاحتٕچ ضروٗرت؟ أسۍ چھِ سورُے زانان کٲشُر۔ نہ چھِ أمِس پرنٕچ ضروٗرت، نہ چھِ أمِس بوزنٕچ ضروٗرت، نہ چھِ أمِس ہیٚچھنٕچ ضروٗرت۔ أمۍ چھُ سورُے پوٚرمُت تہٕ سورُے چوٚمُت۔ فرمان، اسہِ ؤنِو، ما المستریح والمستراح منہ۔ فرمووُکھ، یُس یہِ پھیٚکٮ۪ن پٮ۪ٹھ چھُ پکناونہٕ یِوان، العبد المؤمن، اگر یہِ مومن اوس پکناونہٕ یِوان، یستریح من نصب الدنیا وآذاہا الی رحمت اللہ، تیٚلہِ دیُتُس رۄبِ کائناتن دُنیٲیی تکالیفو تہٕ مصیبتو نِش نجات، تیٚلہِ کٔرٕس پننِس رحمتس منٛز جاے پروردگارن۔ رۄبا، یِہوٚے موت تہٕ جنازٕ کٔرزِ یتھ جماعتس عطا، سانٮ۪ن والدینن عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن عطا۔ آمین۔ والعبد الفاجر یستریح منہ العباد والبلاد والشجر والدواب۔ اگر یہِ فاسق سُنٛد جنازٕ اوس، نافرمان سُنٛد جنازٕ اوس، بد اخلاق سُنٛد جنازٕ اوس، بے دین سُنٛد جنازٕ اوس، بدکار سُنٛد جنازٕ اوس، تیٚلہِ تھٲیِو یاد، أمۍ سٕنٛدِ وجہ ٲسۍ بندٕ گٔمٕتۍ عذابس منٛز گرفتار، أمۍ سٕنٛدِ وجہ ٲسۍ شہر گٔمٕتۍ عذابن منٛز گرفتار، أمۍ سٕنٛدِ وجہ اوس کُلۍ گٔمٕتۍ عذابس منٛز گرفتار، أمۍ سٕنٛدِ وجہ ٲسۍ جاندار گٔمٕتۍ، زُو زٲژ گٔمٕتۍ عذابس منٛز گرفتار۔ یہِ شہمت تُج تیٚلہِ دُنیا منٛز رۄبِ کائناتن۔ یہِ ٲس شہمت دُنیا خٲطرٕ۔ أمۍ سٕنٛدِ سۭتۍ ٲس شہر تہِ گٔمٕتۍ غٲر آباد، أمۍ سٕنٛدِ ذٔریعہٕ ٲس کُلٮ۪ن تہِ ززُر ژومُت، أمۍ سٕنٛدِ ذٔریعہٕ ٲس زُو زٲژن تہِ ززُر ژومُت، أمۍ سٕنٛدِ ذٔریعہٕ ٲس یِم سٲری امنٕکۍ شہرٕ وٲلۍ بنیمٕتۍ بد امنی اندر، کیازِ أمۍ اوس کوٚرمُت ناراض کُس؟ آز چھِ أسۍ سٲری یِتھی، ونن وٲلۍ تہِ تہٕ آز کُس کٔمِس کھالہِ خطا؟ تیٚلہِ کیٛاہ چھِ حالات تقاضہٕ کران؟ سمٲجی حالات چھا، موسمی حالات چھا، سیٲسی حالات چھا، مُلکی حالات چھا، یا سٹیٹٕکۍ حالات چھا، انفرادی حالات چھا، اجتماعی حالات چھا؟ تیٚلہِ کیٛاہ چھُ تقاضہٕ؟ رجوع الی اللہ کٔرِو، واپس یِیِو، یہِ تکبر ترٛٲیِو، یہِ گمنڈ ترٛٲیِو، یہِ تنقید و تنقیص کرُن ترٛٲیِو، أکِس اکھ بٔنِو، خیر خواہ تہٕ بِہی خواہ، أکِس اکھ کٔرِو وعظ و تبلیغ کرنٕچ کوٗشش۔ یُس یہِ شرابس اندر، زہرس اندر، بے حیٲیی اندر، بد اخلٲقی اندر، یہِ کٔرِہُن بدلاونٕچ کوٗشش۔ اور اکثر شہرن چھُ عذاب آمُت۔ یہِ سیوٚن بہٕ وَنہٕ، یہِ چھُ سورہ روم۔ رۄب دپان، پھیٖرِو زٔمیٖنس منٛز، تِم کٔرِوٕ مےٚ واریاہ قوم زٔمیٖنس منٛز نیست نابوٗد۔ کان اکثرہم مشرکین، ساروی کھۄتہٕ بوٚڑ گۄناہ اوسوٕ تِمن، تِم ٲسوٕ شریٖک ٹھہراوان کٔمِس؟ ذاتِ پاکہِ حضرت اللہ۔ بوٚڑ سزا چھُ شرک ترٲیِو۔ از چھُ مولوی شرک کرناوان، عٲلِم شرک کرناوان، پتہٕ چھِس جواز دِوان، یہِ چھُ دیٖن، امہِ نِش روٗزِو باز۔ پنٕنۍ عیال بچٲیہُکھ، پننہِ بستی بچٲیہُکھ، توحیٖدس سۭتۍ جُڑِو، سُنتس سۭتۍ جُڑِو، حیاہس سۭتۍ جُڑِو اور حلالس سۭتۍ جُڑِو۔ بدکٲری ترٲیِو، بد اخلٲقی ترٲیِو، بے حیٲیی ترٲیِو، بے شرمی ترٲیِو، فرما بردٲری ہُنٛد کردار ہٲیِو۔ از تہِ کرِ نارس گُلزار ذاتِ پاکہِ حضرت اللہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔